پیروارِ منٛز دِکھ نظر، حالت کیاہ چھِ پیروارِ ہِنٛز حالت؟ اللہ اکبر، بانڈی پوراہس اندر چھِ پنُن نیچو پننہِ ماجہِ قتل کران، سری نگرس اندر چھُ پنٕنۍ یہِ رۄپے حٲصل کرنہٕ خٲطرٕ آٹوہس اندر شِشتہٕ راڑِ سۭتۍ پننِس مٲلِس زو کران اولاد، درسگاہ کِس وۄستادس نِش چھِ کوٗر یِوان ژَلہِ ژورن دورن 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 دورن، وۄستاد مےٚ بچاو، مےٚ چھُ مول کران مجبوٗر غٲر مردس سۭتۍ لمحات بسر کرنہٕ خٲطرٕ، یہِ چھِ دارِ کِنۍ ژلان بمشکل پنُن پان بچاوان، امہِ موٗجوٗب کہِ اگر مےٚ کانٛہہ بچاون وول چھُ سُہ چھُ مےٚ سُہ ییٚمِس نِش بہٕ پران چھَس قال اللہ قال رسول اللہ، نعرٕ دیُن چھُ سہل، ریش تھاوُن چھُ سہل، وُترُن چھُ سخ، یُس پانہٕ ؤنۍ رِشتہٕ اوس مُسلمانس سُہ کوٚت گوٚو؟